ییٚلہِ یہِ عظیٖم رٮ۪تھ چھُ یِنہٕ وول، وۄنۍ کیٛاہ چھُ کرُن تیٚلہِ یتھ رٮ۪تس؟ کینٛہہ نۄقطہٕ ونہٕ بہٕ، تِم تھٲیِو تُہۍ یاد۔ یا آسہِ پگاہ سحر کھیوٚن، یا آسہِ کٲلۍ کٮ۪تھ، یا آسہِ پگاہ پرٕنۍ تراویح، یا آسہِ کٲلۍ کٮ۪تھ پرٕنۍ تراویح، انشاءاللہ۔ صحت تھٲیِن، ایمان تھٲیِن، ولول تھٲیِن، جوش تھٲیِن، جذبہٕ تھٲیِن۔ عطر مٔلۍزیو، سرٛان کٔرۍزیو، غسل کٔرۍزیو، نٔے پلو لٲگِتھ ییٖزیو تراویح پرنہِ۔ یُتھ نہٕ کٲہِل بٔنِو، یُتھ نہٕ سُست بٔنِو، یُتھ نہٕ وٕنکہِ پٮ۪ٹھٕے ؤنِو، 16 گھنٹہٕ چھِ تھاوٕنۍ، وۄنۍ کیٛاہ کرو؟ شیطان چھُ کھوژناوان، شیطان چھُ بعض اوقاتن اندر دھوکہٕ دِوان۔ ہے، وۄنۍ ہسا چھُ مےٚ BP کھسان، وۄنۍ ہسا چھُس بہٕ ڈایبِٹِک، وۄنۍ ہسا چھُ مےٚ میادٕ ژۄکان۔ مگر پرُن چھُ، ہیٚچھُن چھُ۔ کاش أسۍ ہیٚچھہاو۔ موجود میڈیکل ساینس چھُ ونان، یُس BP patient, یُس ڈایبِٹِک پیشنٹ، ییٚمِس میادس تکلیف، سارنٕے بیمارن کٔرِن شفایہِ کاملہ۔ غٲر تہِ ونان، اعتراف کران، دپان BP patients تہِ دی شفا پروردگار روزدٲری سۭتۍ۔ یُس ڈایبِٹِک پیشنٹ، أمِس تہِ میلہِ شفا ماہِ رمضان کہِ برکت۔ ییٚمِس میادس تکلیف، أمِس تہِ کرِ شفا ذاتِ پاکہِ حضرت اللہ۔ کوئی بہانہ نہیں چلے گا، کوئی بہانہ تراشنے کی ضرورت، بلکہ بہادر ہو کے استقبال کرنے کی ضرورت ہے۔ سرٛان کٔرۍزیو، نٔے پلو لٲگۍزیو، پنُن ٹائم کٔرۍزیو منظم، ٹائم ٹیبل دیٖزیو فریم۔ تلاوت کۭتِس کالس، درسِ قرآن کۭتِس کالس، سبحان اللہ کۭتِس کالس، ذکر کۭتِس کالس، اور بخاری کۭتِس کالس، مسلم کۭتِس کالس، ترمذی کۭتِس کالس۔ یہِ ٹائم کٔرۍزیو پنُن منظم۔ اکھ سیکنڈ تہِ کٔرۍزیو نہٕ ضایع، اکھ لمحہ تہِ کٔرۍزیو نہٕ ضایع۔ گۄڈٕنیُک چیٖز یُس یتھ ماہِ رمضانس کٔرِو، پنٕنۍ نیت کٔرۍزیو خالص۔ یعنی رب سٕنٛدِ خٲطرٕ کٔرۍزیو ماہِ رمضانس عزت، احترام تہٕ رٲضۍ کرنٕچ کوٗشش۔ دٔپۍزیو، وُنیُک تام کیٛاہ چھُ مےٚ ماہِ رمضانس کوٚرمُت؟ بہٕ وٕچھٕ نہٕ تتھ کُن۔ بہٕ اوسسا شۄنٛگان زیادٕ کِنہٕ بہٕ اوسُس تلاوت کران زیادٕ؟ ماہِ رمضانس اندر ٲسۍ سلف کم نیندر کران، مگر کٔشیٖر چھِ ساروی کھۄتہٕ زیادٕ نیندر کران کر؟ ماہِ رمضانس اندرٕے۔ افطارن چھِ تیوٗت کھٮ۪وان، قیام اللیل کرنس چھُنہٕ طاقت میلان۔ سحری چھِ تیٖژ کھٮ۪وان، پتہٕ چھُ مُشکل گژھان مسجدِ منٛز فجر نماز ادا کرٕنۍ۔ فجر نماز پٔرِتھ سۭتی کم از کم 10-15 منٹ تھٲیِو پننٮ۪ن مسجدن اندر درسِ قرآنٕچ مجلس۔ زٕ زٕ آیت تھٲیِو معموٗل پننٮ۪ن مسجدن منٛز۔ زٕ زٕ آیت کٔرِو سورہ فاتحہ پٮ۪ٹھ شروٗع۔ سورہ البقرہ اگر مکمل گژھِ، خوش قسمت چھُ۔ اگر نہٕ سورہ بقرہ مکمل گژھِ، کم از کم پارے اَمِکۍ سورہ تُلِو، یِم زن روزانہٕ پران چھِ أسۍ پننٮ۪ن نمازن اندر۔ فلق، ناس، اتے پٮ۪ٹھ کٔرِو شروٗع اور پنُن ٹائم ٹیبل کٔرِو منظم پٲٹھۍ فریم کرنٕچ کوٗشش۔ آوارگی منٛز مہٕ گُزٲرِو پنٕنۍ لحظات و لمحات۔